آو اچھا وان سا زید صٲب سر تُہُنٛد چھُ لاکھ لاکھ شُکُر تُہۍ آو بیٚیہِ اَکہِ پھِرِ ہیٚتھ کیازِ کہِ تُہٕنٛدِ سۭتۍ مِلیو اَسہِ واریاہ مدد تہٕ سٲنۍ چینل مطلب سون یہِ فارم برونٛہہ پَکناونُک اکھ روزگار چھُ اَسہِ خاص کر تِمن یِم بیکار نوجوان چھِ وٕنکیٚنس پَڑا لِکھا چھِ تِہنٛدِ خٲطرٕ چھُ اکھ سُنہری موقعہٕ تِم کرن ریبِٹ فارم شروٗع صحیح تہٕ گۄڈٕنِچی کَتھ چھِ خۄدا سُنٛد چھُ لاکھ لاکھ شُکُر تہٕ اَسہِ مِلیو اَتھ منٛز واریاہ فٲیدٕ تہِ وٕنکیٚس چھُ اَسہِ ییٚتہِ مال واریاہ جمع یہِ قٕسٕم کیاہ چھُ یہِ قٕسٕم چھُ اَسہِ یُس اَتھس منٛز چھُ وٕنکیٚنَس یہِ چھُ جرمن انگوٗرا یہِ چھُ جرمن انگوٗرا تہٕ یَتھ منٛز چھِ اَسہِ واریاہ قٕسمٕچ اقسامٕچ بریٖڈ تہِ کیلفورنیا چھِ یہِ چھُ کیلفورنیا وینرٕز چھِ اچھا کیلفورنیا چھِ اَتھ منٛز چھِ مِکسَس منٛز آ یِم چھِ مِکسَس منٛز حظ یہِ چھِ ییٚکیاہ نِوزِلینڈَس چھِ ییٚکیاہ اَسہِ بیاکھ ہیٚتھ حظ اچھا یِیِو یہِ گٔے نِوزِلینڈَس یِم چھِ واریاہ تیز آسان نَم تہِ آسان تھوڑا بہت یِم چھِ آسان طٔریٖقہٕ سان تہِ رَٹٕنۍ طٔریٖقہٕ چھُ مگر یِہوے رَٹُن آ یِتھ کٔنۍ مطلب کوٚرُکھ یَتھ تھپھ یِتھ کٔنۍ چھُ طٔریٖقہٕ رَٹُن بیٚیہِ چھُ آسان وٕچھُن مطلب أڑیو کَریو اوترٕ واریاہ مطلب کوٚمینٛٹ مطلب فون کٔرِتھ تہٕ دوٚپُکھ ہے أسۍ ہسا وٕچھو میل فیٖمیل کِتھ کٔنۍ چھِ آسان صحیح بہٕ ہاوو یِمن اکھ ایٚکٕسپیرِمینٹ ہاو بہٕ یہِ چھِ ایٚکٕسپیرِمینٹٕے یہِ دِیو حظ نظر یہِ حظ گوٚو میل حظ سر یہِ گوٚو میل اہن حظ یہِ گوٚو ییٚکیاہ یہِ گوٚو میل حظ یہِ سیٚودُے گول آسہِ یہِ گوٚو میل حظ تہٕ اَمہِ باوجوٗد ہاوو بہٕ تۄہہِ یِہے کیلفورنیا چھُ بیاکھ اَسہِ ییٚتٮ۪تھ فیٖمیل یُس تۄہہِ آ یہِ چھِ فیٖمیل حظ نہ یہِ تہِ چھِ میلٕے حظ چھِ میلٕے ییٚتہِ یِم چھِ واریاہ تیز آسان یہِ چھِ حظ یہِ چھِ فیٖمیل حظ یہِ چھِ فیٖمیل آ یہِ گژھِ فیٖمیل حظ یہِ کیٛاہ حظ چھِ اَسہِ بیٛاکھ ڈَچَس منٛز حظ ڈَچ بیلَٹ ڈَچ بیلَٹ حظ یِیِو وایِٹ اینٛڈ بٕلیک چھِ اَسہِ یِم نوٗن یِم چھِ بٕلیک اینٛڈ وایِٹ چھِ یِم أتھی منٛز چھِ اَسہِ بیٛاکھ کالٹی اَسہِ حال حال اوترَے آمٕژ نوٚو دَو درٛاو کوٚر اَسہِ کرٛاس سوین چِنچِلا ڈَچ یِیِو آ یہِ چھُ سوین چِنچِلا ڈَچ حظ سوین چِنچِلا ڈَچ اگر کٲنٛسہِ صُبحس آسہِ وِزِٹ کَرُن کۄپوارا بَس اَڈَس منٛز چھِ اَسہِ سیل کَرُن حظ کۄپوارا بَس اَڈَس منٛز یِن تِم آ تِم یِن صُبحس کۄپوارا بَس اَڈَس منٛز یہِ کیٛاہ چھِ بٔنِم بیٛاکھ یِم حظ چھِ بٕلیک برٛاوُن چھِ اَسہِ بٕلیک برٛاوُن بیٚیہِ چھِ یِم حظ بیٚیہِ چھِ گرٛیجَنٛٹ حظ گرٛیجَنٛٹ چھِ گرٛیجَنٛٹ گرٛیجَنٛٹ چھِ یہِ واریاہ بہتریٖن خوٗبصوٗرت تہٕ واریاہ ہیوی چھِ یہِ گژھان یہِ جانوَر تہِ وٕنکیٚس یَپٲرۍ اَسہِ بیٚیہِ یِم نِوزِلینٛڈ حظ چھِ کیٛاہ یِم نِوزِلینٛڈ یِیِو قٕسٕم چھِ نِوزِلینٛڈٕے ییٚکیاہ حظ چھِ بیٚیہِ کیلفورنیا چھِ اَسہِ بیٚیہِ یِم وِنرٕز خرگوش اَصٕل حظ یہِ چھِ بٕلیک حظ بٕلیک فیٖمیل چھِ یہِ چھِ بٕلیک فیٖمیل آ یہِ چھِ بٕلیک فیٖمیل تُہۍ وٕچھِو ییٚمِس یہِ کیٛاہ آسان بَچَن دۄد دِنہٕ خٲطرٕ چھِ آسان ییٚمِس یِم آسان یہِ مطلب یَپٲرۍ یہِ دۄد چھِ دِوان بَچَن اَتھ آیہِ اوترٕ پٮ۪ٹھ واریاہ کوٚمِٹ أسۍ کِتھ کٔنۍ ہٮ۪کو پَتہٕ یِمَن بَچہِ کِتھ کٔنۍ چھِ دۄد وۄد چٮ۪وان حظ کیٛازِکہِ یہِ چھِ نیچرٔلی ہر أکِس منٛز آسان جانوَرَس بَنومُت میل اینٛڈ فیٖمیل فیٖمیل صحیح یَپٲرۍ حظ چھِ اَسہِ بیٛاکھ سَر یَپٲرۍ حظ چھِ اَسہِ بیٛاکھ بٕلیک برٛاونَس منٛز حظ ییٚکیٛاہ بٕلیک ڈَچ حظ چھِ اَسہِ ییٚتہِ بٕلیک ڈَچ بٕلیک ڈَچ حظ چھِ یِم تُہۍ وٕچھِو حظ یہِ تہِ چھُ واریاہ بوٚڑ یہِ کٔژ کِلوٗ آسہِ کَم سے کَم یہِ حظ آسہِ کِلوٗ پِٹھی پِٹھی حظ آسہِ وٕنکیٚنَس یہِ اچھا اگر کھٮ۪نٕچ کَتھ کَرو یِمَن یِم کیٛاہ کھٮ۪وان چٮ۪وان یِم چھِ کھٮ۪وان چٮ۪وان حظ یِمَن چھِ فیٖڈ اچھا فیٖڈ اَسہِ چھِ فیٖڈ ہایے مےٚ تۄہہِ پٔتمہِ لَٹہِ حظ آے مےٚ فیٖڈ فیٖڈ چھِ اَسہِ یہِ دِوان حظ یِمَن اموٗل کیٹَل فیٖڈ اموٗل کیٹَل فیٖڈ چھِ کیٛاہ اموٗل کیٹَل فیٖڈ چھِ یہِ چھِ زایِج فیٖڈ آسان ہُمہِ نِش آسان زایِج آ یہِ چھُ آسان واریاہ زایِج مطلب کَلَر فیٖڈ گژھُن ہاوو تۄہہِ کِژھ چھِ آسان یہِ فیٖڈ یہِ چھِ آسان ییٚکیٛاہ بِلکُل حظ بِلکُل زایِج فیٖڈ یہِ چھِ فیٖڈ ییٚمِچ حظ یہِ چھِ یِمَن لگاوان دِوان أسۍ اَمہِ وَرٲے کیٛاہ چھِ بیٚیہِ کھٮ۪وان اَمہِ وَرٲے گوٚو ییٚکیٛاہ ہاکھ حظ اچھا ہاکھ آ گۄگجہِ چھِ آ گۄگجہِ گۄگجہِ چھِ ترٛیش چھِ یِمَن پٮ۪وان ترٛاوٕنۍ مَسٹہٕ چھِ ترٛیش تہِ ترٛیش تہِ چھِ یِمَن مَسٹہٕ ترٛاوٕنۍ اچھا آ
Female. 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 بالکل حظ یم چھ پان ونکس کھوان اصل پٹھ نیمن چھ دود دین ضرورت کین کین تہ سر مش حظ امش کی بی بچس مش وش حظ امس کی فائدہ چھ سوت چنچلا اس نا اگر اس مس زمیل کرو اس میٹنگ اچھا زمیل مس سوت چنچلا میل میٹنگ یا کورس نیوزیلینڈ میل میٹنگ میٹنگ پیر تو امن چھ ڈیلیوری گسان یتھی میٹنگ گئی آز چھ منو شرح اچھا شرح نومبر چھ آز زتو شرح دسمبر آئے امن ڈیلیوری ٹائم اتھے کن امن ون منتھس مز گھن ڈیلیوری ڈیلیوری نیر وچھ یہ بی لکٹ بچہ مطلب اکس فیمیل ہمیا بھائی کر سوال کتہ ہکن تر بچہ کیا کتہ بچہ ہکن تر ون ٹائم کتہ بچہ تر وچ ون ٹائم ٹھیک بچہ اس برہ کن رزلٹ سر آ ون ٹائم چھ امس یہ امس گئی دہ بچہ اس کمزور سہ مود مطلب امن آسان یہ اور رب سند طرف آسان اور کیا گھس کیا نا گھس یہ زون مرن اللہ تعالیٰ سند رب سند طرف آسان تو آ تھی وچھو حظ امس ونکس نو بچہ حظ برابر نو بچہ حظ تریش تہ چان ونکس اس ہاو تہ مطلب یہ کیا گاس واس کھانا مجھ ہاکن کان تہ ہاکن مطلب یہ تروہ اس وچ حس کھین یھ دیو تھی نظر سر ہرا چارا زیادہ پسند لائک کر مطلب کھین ہاک وغیرہ گوگجہ آ گوگجہ تھی تراوان فیڈ تھی مسٹ مگر فیڈ مسٹ نیوٹریشن صحیح بار بار یہ کتنا فیڈ مسٹ آف نیوٹریشن کیاز کہ امہ سی روزان ہیلدی طاقت کمزوری کہین اگر من یہ سبزی یس دمو ممکن یہ ہکن ڈہرا گھس ممکن سر بہ ہاؤ تھی تلو ویڈیو شوٹ روز تھی چالو تلان بہ ہاؤ تھی بیاکھ کالٹی تھی وچو خوش گوس بہ یور یہ میر زاہد صاحب ریبٹ فارم امس بھائیس تہ آسان نین سہ ہیک گر پن ریبٹ فارم بنائت اصل پہ سہ کر زاہد صٲبس سۭتۍ کانٹیکٹ نا کانٹیکٹ نمبر آسہِ ڈسکرپشنس منٛز دِتھ انشاء اللہ انشاء اللہ خۄدا سُنٛد یژھُن آسہِ کٔشیٖر بیکار ؤنکیٚنس اَمہِ باوجوٗد اگر سُہ ؤنکیٚنس ریبٹری فارم کرِ وٕچھ حظ یہِ حظ چھُ ؤنکیٚنس فیمیل حظ فیمیل یہِ چھِ تیار ؤنکیٚنس کتھ میٹنگ خٲطرٕ اچھا میٹنگ خٲطرٕ تیار یہِ مال تہِ چھُ ایویلیبٕل ؤنکیٚنس سر بِلا برابر چھُ یہِ مال کٕنِتھ ہیٚکوٕ حظ تُہۍ یہِ میٹِنٛگ دار یہِ تہِ ہیٚکِو تُہۍ یہِ تہِ ہیٚکو أسۍ کٕنِتھ حظ اگر کٲنٛسہِ میٹِنٛگ فیمیل آسہِ ضروٗرت مطلب پرٛیگنِٹ فیمیل تہِ آسہِ ضروٗرت سُہ تہِ بَنہِ سُہ تہِ چھِ ایویلیبٕل پرٛایِز آسہِ ڈِفرَنٛٹ پرٛایِس پٮ۪ٹھ ڈِفرَنٛٹ آسان چلو ٹھیٖک کانٛہہ چھِ آسان دوٗرِم اَسہِ آسہِ ڈیٚلؤری مطلب ڈیٚلؤری فیسَلٹی ٲس نہٕ اَسہِ کِہیٖنۍ أسۍ ہٮ۪کو مُمکِن کوٗشِش کٔرِتھ اگر ایڈرَس ویڈرَس وَٹسیپَس پٮ۪ٹھ ترٛاوُن أسۍ کَرو ڈیٚلؤری حظ ٹھیٖک تیٖژ اگر تِم تہِ یِن کَسٹمَرَن خٲطرٕ چھِ واریاہ اَصٕل یہِ کَرِ ہوم ڈیٚلِؤری تہِ آ تَتھ کَتہِ تٔمِس کینٛہہ پٔرسَنٛٹ چارجِز تہٕ سُہ ہیٚکہِ پَتہٕ فون کَنٹیکٹَس پٮ۪ٹھ ؤنِتھ فون کَنٹیکٹَس پٮ۪ٹھ بِلکُل وَٹسیپَس پٮ۪ٹھ ہٮ۪کَن میٛٲنِس مطلب کَنٹیکٹَس پٮ۪ٹھ کال کٔرِتھ مُمکِن چھِ بہٕ ہٮ۪کہٕ اگر تِم کۄپوارا پٮ۪ٹھ کانٛہہ یا ہنٛدوارا پٮ۪ٹھ چھِ کانٛہہ یا اننت ناگ یا ساوُتھَس منٛز چھِ کانٛہہ تہٕ بہٕ ہٮ۪کہٕ تِمَن مطلب واتنٲیِتھ اَسہِ چھِ وٕنکیٚنَس ایٖزی ٹُو ٹرٛانَسپوٹ ریلوے سِٹیشَن چھِ یِوان واریاہ اور تام ساوُتھَس تام فِلحال تَپٲرۍ کِنۍ گژھِ تہٕ آسٲیِش تِمَن تہِ تہٕ اَسہِ تہِ کیٛازِکہِ واریاہ بٲے چھِ تِم تہِ شوقیٖن اوترٕ پٮ۪ٹھ کٔر واریاہ فیٖل یہِ حظ چھِ وٕنکیٚس فیٖمیل اَسہِ یہِ حظ چھِ فیٖمیل واریاہ خوٗبصوٗرت چھِ یہِ وٕنکیٚنَس یَتھ کَلرَس منٛز یَتھ کَلرَس منٛز چھِ یہِ وٕنکیٚنَس یہِ فیٖمیل حظ اَسہِ
یہ چھ بیاکھ نش یہ چھ میل از ونگن از اسہ سر مے ہومت اوتان تہ ایکسپریمنٹ یمن مطلب یمن کتن سیکس جینڈر کرت از یہ چھ میل از تو چھ کلر کیا چھ یونیک کلر چھ ڈفرنٹ کلر چھ یہ دیو نظر سر صحیح یونیک کلر وری اس وری خوبصورت چھ یم تہ مین چھ یہ گزارش کہ اچھا لاسٹس پر کیا چھو تہ ونان لاسٹس پر جو ہے ونان مطلب کینا تہ کار چھ کرن کرن سر گائز بیکاری مز نیرن کہ تم روز نہ کشیر مز تم حالات و کہ اس بڑ بار اکانمی صنعت اس اکانمی اس بیس اس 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 میوا صنعت صحیح کیا تھا یوس وری اس پارس وری اس پت من دون ترن وری پڑ وری نقصان لاس کیا اس کہ اگر اس حساب کرو 2014 پٹھ مطلب اس لاس سی مز گسان صحیح مطلب گین چن گسان کشیر کہن کیا اس کہ تم تم حالات تم تم خرچی بڑے گھرن مز یم نے انسان ہکان چھ ونکن پان وتر نفرس کہین وچ ایجوکیشن ڈپارٹمنٹس مز چاہے بجلی ڈپارٹمنٹس مز کتہ تم ملازم لگن تم نوکری چھ اویلیبل کہین چاہے پی ایچ ایس مز تم چھ نوکری چھ اویلیبل ونکس کشیر مز کہین وہ اس تجارت کران میوہ صنعتس مز یہ مکلیو سوری یہ سوری ختم ہو امی اکانمی بیس اس آسان تس میں ون ریڑھ کی ہڈی تھی یہ کشمیر میں میوہ صنعت 75% آف اکانمی بیس آف کشمیر یہ اکانمی بیس کمچ کشمیر اکانمی بیس کس میوہ صنعت یہ یہ ہٹو بیوٹ یہ ٹھپ بیوٹ یہ مطلب وچ دپان لوک وہ کیا کرو کیا ون چھ لوکن گسان ہارٹ اٹیک تہ ون چھ اڈین ہوا ٹینشن تہ وہ کیا کرو مطلب کہ لڑکہ چھ تم گسان ونکس متاثر ڈرگس کرنے خاطر کیا تم کیا چھ کرنا ڈرگس یو آر ایجوکیٹڈ پرسن آف دی کم ایجوکیٹڈ پرسن چھ کرنا کم ڈرگ ایڈٹس مچ گسان ملاوس مطلب بہت تمہ بائیں گزارش کر مہ کرو ڈرگ کرو پن کاروبار کھڑا سٹینڈ گھو پن چلونا کا سم اپنے پیروں پہ کھڑے ہو جاؤ اس میں نقصان بھی ہوتا ہے اس میں فائدہ بھی ہے بچے مر جاتے بھی اس میں کوئی اوپر والا دیتا ہے اوپر والا دینے والا ہے جس کو بچانا ہے اوپر والے کو اس کو بچائے گا جس کو مرنا ہے وہ مر جائے گا صحیح بات اس بزنس میں مجھے بہت فائدہ ہوا ہے بہت فائدہ ہوا ہے 10 سالوں سے میں یہ کام کر رہا ہوں میں بہت خوش ہوں میرے گھر والے بھی بہت خوش ہے ایون کہ میں نے جو یونٹ گھر والے آپ کو سپورٹ کر رہے ہیں ہاں بالکل سپورٹ کر رہے ہیں مجھے اس میں ان کی کوئی انٹرفیئر نہیں کر وہ آپ کا بزنس ہے آپ کرو جو کرنا ہے چلو ٹھیک ہے لاسٹ میں اپنا نمبر بتائیے 9906-911-724